ہتو شۄنٛگہٕ شۄنٛگہٕ ژٕ غنی کھریا۔ تو جایہِ ہُنٛد باشو چھُے سورُے آنٛگنس منٛز ووٚتھمُت۔ تو ژٕ چھُکھ نہ وٕچھان واو طوٗفان کیٛاہ چھُ، کیٛاہ گوم، کیٛاہ گوم۔ تو ییٖتۍ چھِ أسۍ گۄناہ گٔمٕتۍ۔ یِتھۍ أسۍ شبِ قدرٕکۍ دۄہ وٕچھتھا ژےٚ واو طوٗفان کیٛاہ اوس، میانہِ خۄدایا وۄنۍ کٔرزِ رحم۔ ہتو وٲے وٲے غنی کھریا۔ نہ ژٕ ییٚلہِ نہٕ أنٛدرَے درٛاوُکھ نٮ۪بر تہٕ ژےٚ کَتہِ پتہ نیٚبٕرۍ کوٚت ووت کٔشیٖر؟ تو ژےٚ چھےٚ پَے؟ تو سُہ ہاو چھُ واو، سُہ ہاو چھُ واو، میون خۄدایو گوٚژھ وۄنۍ رحم کَرُن۔ تو زٔمیٖن پٮ۪ٹھو چھُ برابرو چھُ واتان پھرٛٮ۪س تہٕ زٔمیٖنَن تَل پَتہٕ کھَسان بیٚیہِ واپَس، تیُتھ ہو چھُ واو۔ تو جایہِ ہُنٛد شَڑٕ ہاو گوٚوُے یوکُے طرف۔ اَہَن، نیٚبرٕ کَنہِ اگر ٲسی تِم ٹیٖن پَٹۍ، تِم تہِ ہا وٕڑییی سٲری۔ تو اورٕ چھِ سۄ ٹیٖنَن ٹاسراے تہٕ کیٛاہ گوم، کیٛاہ گوم۔ یُتھ ہو چھُ واو طوٗفان۔ ہتو یِمو رسول کھرنیو اوس نہ دیُتمُت اوترے اوترے پَش، تو سُہ تہِ ہا پیوٚوُے ؤسۍ تہٕ کیٛاہ گوٚو۔ ہتاے سچ، وۄنۍ کیٛاہ کرٕ بہٕ؟ اہنہِ وۄنۍ تُلُن واو تہٕ وۄنۍ چھا یہِ تہِ میونُے خطا؟ نَے رۄبس یہِ خۄش چھُ گژھان تہِ چھُ کران۔ اہنہِ یِم چھِ سٲنی گۄناہ۔ اگر نہٕ أسۍ گۄناہ گار آسہٕ ہاو، یہِ مُصیٖبت کتہِ پیٚیہِ ہن اَسہِ وٕچھُن؟ یُتھ واو نَے آسہِ مےٚ زندگی منٛز زانٛہہ وٕچھمُت، یُتھ مےٚ کالہٕ پٮ۪ٹھ ووت واو وٕچھُن۔ اہنہِ سیوٚدے چھُ واو طوٗفان سیوٚد۔ ژٕ چھُکھ نا وٕچھان نیٚبرٕ کنہِ کیٛاہ چھُ گیٹس گژھان، دُبہٕ راے کیٛاہ چھِ گژھان ییٚلہِ واو گِلن چھِ یِوان۔ اہنہِ جایہِ ہاے چھِ ہِلان واو سۭتۍ، تیُتھے چھُ واو۔ ژٕ چھَکھ نا وٕچھان یِمن پھرٛستہٕ ڈورٮ۪ن منٛز کِتھ پٲٹھۍ چھِ پھرٛستہٕ یِوان پھٕٹۍ پھٕٹۍ، لنٛگ یِوان پھٕٹۍ پھٕٹۍ۔ اہنہِ یُتھے چھُ واو۔ نَے وۄنۍ کیٛاہ کرو سچ؟ یہِ تہِ کھوٚتا وۄنۍ میونُے قصوٗر؟ نتہٕ یِژھ راتھ ٲس، یِژھ مغفرتٕچ راتھ ٲس، ییٚتھۍ راتہِ گوٚژھ ہا یہِ واو تُلُن۔ اہنہِ یِم نَے سٲنۍ گۄناہ آسن۔ ییٚلہِ چھِ گٔمٕتۍ گۄناہ غٲلب، اہنہِ اتھ کیٛاہ کرو لٔسۍ بلاے؟ کیٛاہ کرو؟ تَلے ژٕے وَن۔ تو غنیو، غنیو۔ تو مےٚ ناو چھُ یوٗت مُصیٖبت وٕچھمُت پننہِ زندگی منٛز زانٛہہ یُس مےٚ آز وٕچھ۔ یہِ گوٚو تاوَن، اہن نٮ۪بر کُنَے چھُ نیران اِنسان، اَڑے چھِ ہٮ۪کان ہارٹ فیل گٔژھِتھ۔ تو یہِ پوشہٕ کُلہ اوس آنٛگنَس منٛز، تو أتھۍ چھُ گژھان اورٕ یورٕ، یہِ ہاو چھُ ژَکہِ أتھۍ شہمت نو بیٚیہِ کیٛاہ۔ اہن جایہِ دِژایو پَش، سُہ تہِ چھُے ووٚتھمُت لٔگ شےٚ بَلاے، سُہ تہِ چھُے ووٚتھمُت آنٛگنَس منٛز سورُے۔ تہٕ بیٚیہِ چھُکھ نہ وٕچھان ژٕ واو کیٛاہ چھُ نیٚبٕرۍ۔ اہن کالہٕ پٮ۪ٹھ نے ووت تھٔجارٕ یَتھ واوَس۔ مےٚ باسان قیامت ہو چھے غنی کھریا قیامت۔ یِمے گٔے قیامژٕ ہٕنٛز نِشٲنی۔ نتہٕ یُتھ ماہِ مُبارک اوس، أسۍ ہے خۄدایَس سۭتۍ آز جُڑِتھ ٲسۍ، اہن عبادت ٲسۍ کران، روزٕ ٲسۍ تھاوان، اہن چٮ۪ن چٮ۪نَس خٲر ٲسِن تہٕ قرآن ٲسۍ پران۔ آز گوٚژھ خۄداے یِم بلاے الاے دوٗر کرُن۔ اہن سُہ چھُ تراوان ییٚتھۍ۔ گوٚو نہ اَسہِ چھُ گۄناہ زیادٕ۔ ہتے ساجا، تہٕ وَلَے وۄنۍ کیٛاہ ہے کرو، یہِ رۄب کرِ تہِ کُسٕے کران۔ اہن تٔمۍ سٕے تامَے چھُ سورُے۔ وۄنۍ آیہِ سانہِ سۭتۍ یِمَے، یِم جانوَر وانوَر ہٮ۪نہٕ۔ باقٕے نہ کینٛہہ، اہن أسۍ ٲسۍ گۄنہو سۭتۍ ؤلِتھ، آیہِ وۄنۍ بِچٲرۍ یِم سانیو گۄنہو سۭتۍ یِم جانوَر وانوَر وَننہٕ۔ اہن وۄنۍ کیٛاہ کرو؟ وَلَے یہِ ہَے چھُ سورُے أمۍ سٕے رۄبَس تامَتھ۔ یہِ کرِ تہِ کُس ہیٚکہِ کٔرِتھ؟ اہن یہِ خۄش چھُس گژھان، تہِ چھُ کران۔ البتہ اَسہِ تہِ ہَے پَزِ باز یُن، أسۍ تہِ ہَے چھِ واریاہ غلط کامہِ کران۔ اہنہِ اَمے موٗجوٗب ہَے چھُ خۄداے یِم عذاب ترٛاوان۔ اگر أسۍ ٹھیٖک روزو، برابر پکہٕ مُسلمان روزو، خۄداے نَے ترٛایہِ یِتھۍ مُصیٖبت اَسہِ کینٛہہ۔ ژٕ چھَکھ نا وٕچھان واو کیٛاہ چھُ یِوان؟ دَپان چھُ ظٲہرَتھ اِنسان وۄنۍ گوٚژھ نہٕ جایَن وایَن تُلُن پانسٕے سۭتۍ، تِژھ واو گِلَن چھِ یِوان۔ خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ خۄداے بچٲیِن یِتھیو قہرو نِش، یِتھیو قہرو نِش بچٲیِن میون پروردگار۔ ہتو غنی کھریا، بہٕ ہاو گژھٕ ہا أمِس سلیٖمس نِش نہ، دپان یِمن چھِ گُپن جایی پیٚمٕژ ؤسۍ واوٕ سۭتۍ۔ دپان تتھ چھِ سٲرٕے ٹیٖن وٕڑیمٕتۍ، دپان تِم ٲسۍ أتھۍ پٮ۪ٹھ ٹیٖن ژھانڈان، تِمن چھُنہٕ ٹیٖنٕے یِوان أتھۍ۔ تیوٗت چھُ واو اوسمُت تیز۔ مےٚ باسان بہٕ گژھٕ ہا تِہُنٛدُے۔ کالہٕ اَنیٛاے یہِ دۄدٕ یَکھٕنۍ، مےٚ دوٚپ دۄدٕ یَکھٕنۍ کھٮ۪مو۔ اَدٕ کَتہِ؟ ژےٚ ہے چھے آسان نَستہِ پھَکھ یِوان نہ۔ ژٕ چھُکھ یِم اوٗرۍ اوٗرۍ اَنان، وَنان چھُکھ یِم کَتھٕ آسان نہ، ہوٗرۍ اوٗرۍ چھُکھ یِم کَتھٕ آسان وَنان، یِم پھٲتِر کَتھٕ نہ، یِم پھانٛچہِ کَتھٕ۔ یوٚت کال پَتہٕ اِنسانَس نیران پٔنٛڈۍ۔ اَہَن، اگر ژٕ خۄش ہان خۄش سالا اَنہِ ہَکھ یِم ناٹہِ پھٔلۍ جوڑا، اَتے کھیٚیہِ ہا اِنسان آرام سان۔ اَہَن، ژےٚ چھِی دَپان یورٕ ناٹہِ پھٔلۍ جوڑا اَن، ژٕ چھُکھ دۄن دۄن پھلٮ۪ن وۄتھان۔ اَہَن، نِمَے وٕنۍ تَلہٕ پَتہٕ شَلَکھ کٔرِتھ ییٚتی۔ ہے مٔمی، اَہَنۍ اگر آمَن تہٕ گامَن پَلو أنۍ، تُہۍ کیٛازِ چھِو نہٕ مےٚ پَلو اَنان؟ یے گوٚو تاوَن۔ اہن، مےٚ ہا أنۍ ساروٕے دوستو پَلو۔ بہٕ ہا وۄنۍ ییٚتٮ۪ن وَدُن۔ یے گوٚو تاوَن۔ اہن، اگر مےٚ ساروٕے دوستو پَلو أنۍ۔ نَے مٔمی، بہٕ اَنہٕ نا پَلو؟ مےٚ دِیِو پونٛسہٕ، بہٕ اَنہٕ پَلو۔ أمِس مول کٔرِس دَپیٛاو مےٚ پونٛسہٕ دِ، سُہ چھُے دَپان مےٚ چھِیی نہٕ، نیر ماجہِ ہا۔ مٔمی، دِ مےٚ ژٕے پونٛسہٕ، بہٕ مانہو نہٕ کینٛہہ۔ ہَتو لٔجیو ژےٚ موج راتہٕ چھٔپۍ۔ ژٕ چھُکھو دَپان بہٕ اَنہٕ پَلو، تو تیٚلہِ کیٛاہ ہو کَرٮ۪کھ، اَنٮ۪کھ نوٚو؟ اَہَن، ییٖدَے چھِ یِنہٕ واجِنۍ۔ ژےٚ ہاو اَنٮ۪کھ اِنشاء اللہ تِتھۍ پَلو نہ، کٲنٛسہِ گژھن نہٕ تِتھۍ آسٕنۍ۔ اَہَن، بہٕ کیٛاہ زینان چھَسا پونٛسہٕ؟ أمۍ سٕے ہا أمِس غنی کھٔرِس فِکرِ تارَس فِکرِ۔ چَندَس مَتُسو کَڑُس سٲری پونٛسہٕ۔ أمِس چھُ زیادٕ شِکَس آمٕژ۔ اَہَن، شُرٮ۪ن ہُنٛد دِل چھُنہٕ یِم خۄش تھاوان۔ چھُنہ اورٕ مٲلۍ ماجہِ 10 10 ساس چھِ دِوان شُرٮ۪ن، 10 10 ساس۔ دَپان چھِکھ، نیٖرِو أنِو پَلو۔ اَہَن، سٲنِس غنیَس چھُ پیوٚمُت تاوَن، 10 رۄپیہِ چھَنہٕ أمِس چَندٕ منٛز نیران۔ أمِس لٲجی مےٚ اوترٕ لڑٲے، اَتھ دِتی أمۍ رۄپیَس 2-3 ساس نہ مےٚ۔ پَتہٕ أنی مےٚ پانَس پَلو۔ تو نیر لاگ سا لڑٲے۔ دَپُس، مےٚ چھِ اَنٕنۍ پَلو، ساروٕے أنۍ پَلو، بہٕ اَنہٕ نہ پَلو۔ اَہَن، ژٕ چھُکھ یِوان لٔج سا بَلاے راتہٕ چھٔپۍ، ژٕ چھُکھ یِوان مےٚ نِش۔ اَہَن، بہٕ کیٛاہ زینان چھُس؟ نَے مٔمی، تٔمے دوٚپ، دوٚپُن، مےٚ چھِ دِتمٕتۍ أمۍ سٕے پونٛسہٕ تہٕ نیر أمۍ سٕے ہٮ۪ہ۔ اَہَن، مےٚ چھُنہٕ یِوان سَمجھی، ژےٚ نِش چھُس یِوان، ژٕ چھَکھ دَپان تٔمِس نِش گژھ، تٔمِس نِش چھُس گژھان، ژٕ چھَکھ دَپان، سُہ چھُ دَپان ژےٚ نِش۔ اَہَن، بَے کَرٕ تہٕ کَرٕ کیٛاہ؟ مٔمی، مےٚ دِیِو پونٛسہٕ، نَتہٕ کھٮ۪مہو نہٕ بہٕ ییٚتہِ بَتہٕ وَتہٕ کِہیٖنۍ۔ بہٕ یِمہو نہٕ یور گَرَے، بہٕ ترٛاوہو گَرَے، بہٕ ژَلہٕ اوٗرۍ کُن۔ یہِ گوٚو تاوَن، ساروٕے دوستو أنۍ 10 10 ساسَن پَلو، مےٚ چھِنہٕ دِوان رۄپیَس 5 ساسَن یِوان پَلو اَننہٕ۔ یہِ گوٚو تاوَن، اَمہِ کھۄتَے اوس مَرنُے بہتر۔ ہَتو لٔج سیو راتہٕ چھٔپۍ، سُہ چھُے غنی ٹٮ۪نڈولکر وٕچھان۔ اَہَن، سُہ چھُے غنی کھٔر خطرناک۔ تو گوٚو کٲم، تَتٮ۪ن لاگ سا لڑٲے، دَپُس، ژٕ اَنکھا مےٚ پَلو کِنہٕ کِہیٖنۍ نہٕ؟ اَہَن، یَتھو چھُ یَپٲرۍ واو تہِ وٕچھان۔ اَہَن، خۄداے کٔرِنہِ رحم، خۄداے بچٲیِنہِ۔ مو نیر اورٕ نٮ۪بر، اورٕ چھُے کُلۍ وُلۍ۔ خۄداے کٔرِنہِ رحم، پیوٚو یے وۄنۍ کُل وُل پٮ۪ٹھ تہٕ پَتہٕ کَتہِ ژھانٛڈہوتھ؟ نیر پَتہٕ عیٖد پٲنۍ، خۄداے بچٲیِنہِ۔ اَہَن، مو نیر وَلو، کٔرِنہِ یَتھ واوَس پاوَس تھکھا وکھا نہ۔ تہ بہٕ ہاو کَرٕ چانہِ موٗجوٗب أمِس غنی کھٔرِس سۭتۍ لڑٲے۔ بیٚیہِ دِنَے یہِ پونٛسہٕ، فِکرِ ہا تارَس فِکرِ۔ 10 ساس ہا ہٮ۪مہٕ بہٕ أمِس چانہِ موٗجوٗب۔ ژٕ چھُکھ دَپان مےٚ چھِ اَنٕنۍ پَلو۔ اَہَن، تھاو ژٕ نظر، ییٚلہِ نہٕ ژےٚ یہِ پونٛسہٕ دِیو، یہِ ہاو کٕنناوَن بہٕ زٔمیٖن ڈاے کُنہِ جایہِ، مگر ژےٚ اَنناونی پَلو۔ کیٛاہ ہاو رووُے ژےٚ، ژےٚ ہاو چھے وٕنہِ پَنٕنۍ موج ییٚتہِ زِندٕ۔ یوٚت کال ژےٚ پَنٕنۍ موج چھے زِندٕ، ژےٚ نہ چھے کُنہِ چیٖزٕچ پَرواے، کُنہِ چیٖزٕچ ٹٮ۪نشَن۔ آ مٔمی، مےٚ گٔژھی آسٕنۍ شام تامَتھ پونٛسہٕ۔ اگر نہٕ مےٚ شام تام پونٛسہٕ ٲسوٕ، بہٕ چھَکہو ییٚتہِ بانہٕ وانہٕ سٲری۔ بہٕ دِمہو نہٕ ییٚتہِ کِہیٖنۍ تہِ کرنہٕ۔ یہِ تھٲیزیو میٛٲنۍ کَتھ یاد۔ ساروٕے أنۍ پَلو، مے چھِ وٕنہِ پَلو اَننہٕ۔ عیٖد روٗدۍ ترٛیٚیہِ دۄہ۔ اگر 29 آو، تیٚلہِ روٗدۍ زٕے دۄہ عیٖد۔ پَتہٕ کیٛاہ اَنہٕ بہٕ دۄن دۄہَن پَلو؟ اورٕ چھِ کَران مےٚ یار 10 10 دۄہَن شاپِنٛگ۔ تِم چھِ آسان 10 دۄہَن پَلو اَنان۔ رۄپیہِ لَچھَس لَچھَس چھِ تِمو پَلو أنۍمٕتۍ۔ اَدٕ مےٚ أنۍ نہٕ وٕنہِ اَکھ پَلو زٔٹ تہِ۔ یہِ گوٚو اَصلی ہابِنۍ تاوَن۔ بہٕ چھُسا ییٚتھۍ دُنیاہَس منٛز؟ اَصلی گٔیوا تُہۍ مول موج آسٕنۍ؟ تُہۍ چھِو نہٕ اولادَن دِوان پونٛسہٕ۔ اورٕ چھِ اولادَن تھاوان رٮ۪تھ برونٛٹھ پونٛسہٕ دِتھ۔ اَکھ چھُس بہٕ آسان روزدَر، بیٚیہِ چھِو نہٕ تُہۍ مےٚ دِوان پونٛسہٕ۔ کیٛاہ گوٚم؟ اگر مےٚ آسن شام تام پونٛسہٕ تہٕ گوٚو ٹھیٖک۔ اگر نہٕ آسن، بہٕ چھَکہو ییٚتہِ بانہٕ وانہٕ نٮ۪بر۔ مٔمی، میٛٲنۍ کَتھ تھٲیزِ یاد۔ تہٕ بہٕ درٛاوسے، بہٕ دِمَے کُن چکرا وکرا، بہٕ یِمَے شامَن، مےٚ گٔژھِوٕ آسٕنۍ پونٛسہٕ۔ اگر نہٕ آسِوٕ، بہٕ یِمہو نہٕ یور۔